अस्सलाम वालेकुम 93.5 रेड एफएम में आप सबका खैर मकदम, वेलकम यू ऑल। अक्सर शौक लॉक टॉक आइडिया काम बड़ बार चेंज अनान। आज इरशाद सबू नंबर मिलो मु दपान सारी गारे मास्क लागान, मगर यह सारे वन कि हे मे कह पाया टेंशन। तो अच्छ कि इरशाद सबस सो दोन मिनटन कत क्या पता सन मैसेज मा वा तम तान। लेट्स गिव इट अ ट्राई। ہیلو السلام علیکم۔ وعلیکم السلام۔ ارشاد صٲب چھِو حظ؟ اہن حظ ارشاد صٲبٕے چھُس۔ ٹھیٖک پٲٹھۍ چھِو حظ؟ اہن حظ ٹھیٖک پٲٹھۍ۔ وَتہٕ پٮ۪ٹھ چھِو حظ؟ اہن حظ اَصٕل پٲٹھۍ۔ صحت چھُس ٹھیٖک، پانہٕ چھُس ٹھیٖک، گَرٕ بار چھُس ٹھیٖک، پانہٕ چھُ بِلکُل ٹھیٖک پٲٹھۍ الحمدُاللہ رب العالمین۔ تۄہہِ چھُو سٮ۪ٹھاہ خوشی گٔمٕژ تۄہہِ سۭتۍ کَتھ کَران بہٕ حظ۔ کٕم حظ چھُو؟ مےٚ حظ چھُ ناو دِلاوَر۔ چھِ حظ کَران؟ مےٚ حظ چھُ ناو دِلاوَر۔ ؤنۍتو کیٛاہ دٔلیٖل؟ دَپُن مےٚ چھُ ناو دِلاوَر، میون ناو کیُتھ باسیو تۄہہِ؟ اَصٕل حظ، شُکریہ۔ تہٕ اِرشاد صٲب، واریاہ چیٖز چھِ زِندگی منٛز اِنسان کَران، تۄہہِ یُس کَمالٕچ کٲم وٕنۍکٮ۪س کَران چھِ، اَمہِ خٲطرٕ چھِ اَسہِ لۄکُٹ مۄکُٹ اَکھ اِنٹَروِو اَسہِ سوٗنٛچمُت، تہٕ سُہ چھاپو أسۍ پنٛنِس اخبارَس منٛز حظ۔ بہٕ حظ چھُس کشمیٖر اخبار پٮ۪ٹھ حظ بولان۔ تۄہہِ کٔمِس کوٚروُ فون؟ اِرشاد صٲبَس کوٚر فون۔ کیٛاہ اِنٹَروِو؟ کیٛاہ مطلب کیٛاہ اِنٹَروِو؟ اِنٹَروِوَس منٛز آسہِ پٮ۪ٹھ کَنۍ لیکھِتھ تُہُنٛد کارنام، بۄن گٔن آسہِ تُہُنٛد دَر پٮ۪ٹھ بۄن تَن چھٲپِتھ حظ، وِد لانٛگ وِد یور فوٹوگراف تہٕ پَلہِ مظہر۔ ہے تَلہٕ حظ ژاٹ فون اِنٹَروِو، سُہ حظ چھِ رانٛگ نمبر، گۄڈٕ آس حظ نمبر چَک کَران۔ تۄہہِ نَے بوٗزوٕ نہٕ یہِ رُخ ہم تو لیکن پیچھا چھوڑنے والوں میں سے ہے نہیں۔ ہیلو، تۄہہِ نیوٗوٕ پھٹافٹ فونٕے ژٔٹِتھ؟ ہے اہن حظ، کیٛاہ اِنٹَروِو؟ مےٚ نَے تَران سَمجھی کیٛاہ اِنٹَروِو۔ سِمپٕل لفظن منٛز وَنہٕ بہٕ تۄہہِ، اخبارَس منٛز چھُ اِنٹَروِو آسان، ژٕ پٮ۪ٹھ کِنۍ ہٮ۪تھ لاین آسان، بۄن کَنۍ چھُ تُہُنٛد پوٗرٕ پٲٹھۍ کارنامہٕ اَکھ اَکھ چھٲپِتھ آسان، یہِ کیٛاہ چھا تۄہہِ زِندگی منٛز کوٚرمُت چھُ، یہِ کیٛاہ چھا تُہۍ کَران چھُ، یہِ کیٛاہ چھُو تۄہہِ کَرُن چھُ۔ اہن حظ، مےٚ کیٛاہ چھِ زِندگی منٛز کوٚرمُت؟ تہِ آسہِ نہٕ تۄہہِ پَتہ، مےٚ کَتہِ چھِ پَتہ، مگر یہِ کینٛژھا مےٚ چھِ پَتہ، تۄہہِ چھُو واریاہ کینٛہہ کوٚرمُت۔ اہن حظ، کیٛاہ چھُم کوٚرمُت؟ تی حظ چھُس وَنان، مےٚ کیٛاہ چھُ کوٚرمُت؟ تۄہہِ چھُ واریاہ کینٛہہ کوٚرمُت، تَپالہِ مَظہرٕے کارنامہٕ چھِ تۄہہِ کٔرمٕتۍ، بَس تِمَے چھِ اَسہِ وۄنۍ چھاپٕنۍ، دٔچھِنۍ، کھووٕرۍ، ہیٚرِ کَنۍ، بۄنہٕ کَنۍ، الانٛگ وِد یور فوٹوگراف۔ صرف ؤنۍ تو مےٚ تۄہہِ اَکھ کَتھ کہِ بہٕ کوٚتَتھ سوزَن پَنٕنۍ ٹیٖم حظ، یِم سوزو پَتہٕ تۄہہِ گَرٕ کِنہٕ تُہۍ یِم میٛٲنِس آفِسَس منٛز؟ اہن حظ، ٹیٖم کَمہِ خٲطرٕ یہِ سوزُن؟ کیٛاہ مےٚ کیٛاہ چھُ کوٚرمُت؟ کیٛاہ چھُ، بہٕ حظ چھُس تی وَنان تۄہہِ، مےٚ کیٛاہ چھُ کوٚرمُت؟ تۄہہِ چھُ کارنامہٕ کٔرمٕتۍ۔ اہن حظ، کٕم کارنامہٕ چھِم کٔرمٕتۍ؟ تُہُنٛد چھُ مےٚ ویٖڈیو اَکھ حظ گۄڈٕ کَرُن، یُس یہِ ویٖڈیو یی یی لۄکٹِس مۄکٹِس ٹیلی وِجن سِکریٖنَس پٮ۪ٹھ، پوٚتُس کَرو أسۍ یوٗٹیوٗبَس پٮ۪ٹھ، پوٚتُس کھالو أسۍ باقٕے سوشَل میٖڈیاہَن پٮ۪ٹھ۔ پیٖپٕل وِل لَو یوٗ، یُس تۄہہِ کٲم کٔرمٕژ چھِ، ٹرٛسٹ مےٚ اِرشاد صٲب، لُکھ گژھن حٲران پریشان، یہِ کیٛاہ چھُ؟ ہے بہٕ چھُس نہٕ حظ تی تۄہہِ وَنان جِناب، بہٕ چھُس تۄہہِ تی وَنان، اہن حظ، مےٚ کیٛاہ کارنام چھِ کٔرۍ مےٚ؟ اِنٹَروِو کٔرِو تُہۍ کیٛازِ؟ مےٚ کیٛاہ چھُ کوٚرمُت؟ جَسٹ اِمیجِن اِرشاد صٲب، وٕنۍکٮ۪س چھُو تُہۍ یَتھ لۄکچہِ لٮ۪ولہِ پٮ۪ٹھ یہِ کٲم کَران، ییٚلہِ تُہۍ بَچہِ لٮ۪ولہِ پٮ۪ٹھ کٔرِو، تۄہہِ چھا تِم وٕچھمٕتۍ تِم اٮ۪واڈٕس وارڈ سٔرمٔنی تِم ٹیلی وِجنَس پٮ۪ٹھ حظ، شاہ رُخ خان چھُ آسان یا بٔڑۍ بٔڑۍ ہیٖرو چھِ آسان تَتہِ؟ اہن حظ، وٕچھمُت حظ چھُ۔ اٮ۪وارڈ وٮ۪وارڈ تِمَن دِوان تہٕ بٔڑ اٮ۪کٹَر، کانٛہہ لۄکُٹ اٮ۪کٹَر، کانٛہہ بٔڑ میوٗزِشَن؟ اہن حظ، دِوان چھِکھ، تِمو چھِ آسان تِتھی کینٛہہ کارنامہٕ کٔرمٕتۍ تہٕ مےٚ کیٛاہ چھُ اَتھ سۭتۍ؟ یُس تۄہہِ کارنامہٕ چھُ کوٚرمُت، اِٹ ڈِزٔروٕز اَن اٮ۪واڈ اِرشاد صاحب، اَمہِ خٲطرٕ چھُ مےٚ تۄہہِ اِنٹَروِو کَرُن۔ تہٕ تُہۍ کٔرِو اِمیجِن، تُہۍ ٲسِو تِمنٕے لُکَن منٛز بِہِتھ، پَتہٕ گژھِ اٮ۪ناوسمٮ۪نٛٹ پٮ۪ٹھ کَنۍ راتھ کے آٹھ بجے۔ مےٚ کیٛاہ چھُ تِمَن لُکَن منٛز کَرُن؟ مےٚ وَن تہٕ حظ، مےٚ کیٛاہ چھُ تِمَن لُکَن منٛز کَرُن؟ اینڈ دَ اٮ۪واڈ گوز ٹُو مِسٹَر اِرشاد احمد فرٛام کشمیٖر۔ اِفیکٹس ہاوان نہ یِم تِم ٹاس واس پَتہٕ پٔتۍ کِنۍ تِمن،
مےٚ وَن تہٕ حظ کیٛاہ دٔلیٖل چھِ کَتھ ژھٕنا تانَس لوٚگُس بہٕ تۄہہِ چھا اِنٹروِو ضوٚرَتھ کِنہٕ کِہیٖنۍ منٛز ہسا چھِ آوُے کیٛاہ دٔلیٖل تۄہہِ چھا اِنٹروِو کَرُن کِنہٕ کِہیٖنۍ نہ حظ اِنٹروِو کیٛازِ مےٚ کیٛاہ چھُ کوٚرمُت یوٗتاہ تہٕ تُہۍ کٔرِو مےٚ اِنٹروِو تُہۍ کَرناوو بہٕ پَنٕنِس لٔڑکَس سۭتۍ کَتھ یُس اَسہِ ییٚتہِ کٲم چھُ کَران مے بی یہِ ما ہیٚکہِ تُہۍ اَصٕل پٲٹھۍ حظ فِکرِ تٲرِتھ حظ اَکھ مِنَٹ تَل حظ دِ أمۍسٕے فون کوٗشِش ہیٚلو اسلام علیکُم وَنان اوسُے نہ صاحبو تانۍ اِنٹروِو چھُ کَرُن ژےٚ چھُے نہ فِکرِ تَران اہن حظ اِنٹروِو کیٛاہ چھُ کَرُن مےٚ نہ چھُنہٕ تَران سَمجھی اِنٹروِو کیٛاہ چھُ کَرُن اِنٹروِو چھُ سِمپٕل آسان اَتھ منٛز چھُ تۄہہِ اخبارَس رِپیٖٹ بۄن تانۍ تُہُنٛد ناو نیران تُہُنٛد فوٹوگراف نیران تۄہہِ کارنامہٕ چھِ کٔرمٕتۍ تۄہہِ چھِ کَمالٕچ کٲم کٔرمٕژ سۄے چھاپو أسۍ پَنٕنِس اخبارَس اہن حظ جِناب مےٚ ؤنۍ تو کارنامہٕ کیٛاہ چھِ مےٚ کٔرمٕتۍ تَتھ آسہِ نہ لیکھِتھ اخبارَس مےٚ کیٛاہ کارنامہٕ چھِ کٔرمٕتۍ تُہۍ ؤنۍ تو مےٚ تہِ شاید مےٚ تَرِ سَمجھ مےٚ کیٛاہ کارنامہٕ چھِ کٔرمٕتۍ تۄہہِ چھو نہ پَیی تۄہہِ چھو نہ پَیی تۄہہِ کیٛاہ کارنامہٕ چھِ کٔرمٕتۍ نہ حظ مےٚ چھَنہٕ پَیی مےٚ کیٛاہ چھُ کوٚرمُت پوٗرٕ چھو تۄہہِ پَتہ ہے اہن حظ پوٗرٕ حظ چھَم پَتہ غلانی شحمد تۄہہِ چھا ماسک لٲگِتھ بہٕ حظ دِمَے ژےٚ وٕنی ہے یورٕ حظ آم خٔریٖدار تہِ کَتھ نہ تانَس لوٚگُس وَن حظ کیٛاہ دٔلیٖل تۄہہِ چھا ماسک لٲگِتھ نہ حظ مےٚ چھَنہٕ ماسک لٲگِتھ کیٚنٛہہ کیٛازِ اَمہِ کھۄتہٕ کُس بوٚڑ کارنامہٕ کٔرِو تُہۍ وۄنۍ مطلب کیٛاہ بہٕ چھُس 93.5 ریڈ ایف ایم پٮ۪ٹھ رئیٖس محیٖدیٖن کُس بہٕ چھُس 93.5 ریڈ ایف ایم پٮ۪ٹھ رئیٖس محیٖدیٖن رٔویٖس صٲب حظ اہن حظ ہَتہٕ حظ ہے کَتھ حظ تانَس لٔگۍ یَتھ حظ یَپٲرۍ حظ چھِ مےٚ ترٛےٚ خٔریٖدار پیاران مےٚ حظ گوٚو یَپٲرۍ نۄقصان کیٛاہ دٔلیٖل نۄقصان دِمہٕ بہٕ تۄہہِ ماسٕک چھُنہٕ تُہۍ لَگان اِرشاد صٲب کِہیٖنۍ تُہٕنٛدیو گَرِکیو اوس یہِ نمبر اَسہِ سوٗزمُت دَپان اِرشاد صٲب چھُ سُہ پٮ۪ٹھ شام تانۍ گَرِ نٮ۪برٕے آسان مگر ماسٕک چھِنہٕ لاگان کِہیٖنۍ اَسہِ چھِ گَرِکٮ۪ن وَنان ماسٕک لٲگِو مگر پانہٕ چھِنہٕ ماسٕک لاگان کِہیٖنۍ ہَتہٕ حظ ییٚتہِ حظ کھیوٚو لُکو کَرونا نَشہِ تہِ کِنی وۄنۍ کیٛاہ چھُ اَسہِ ماسکَس کَرُن تہِ چھُ ٹھیٖک مگر کُنہِ نَتہٕ کُنہِ جایہِ چھَنہ اَسہِ تہِ پَنٕنۍ ذِمہٕ دٲری سَمجِنۍ اگر تُہۍ سَمجِو نہٕ کِہیٖنۍ سٲری وَنان یِتھَے کٔنۍ دَپان نَسا یہِ چھُنہٕ اَسہِ لاگنُے تیٚلہِ تَوٕ یِہوٚے چھُ وٕنکٮ۪س حالات ییٚتہِ چھُنہٕ کانٛہہ ماسکٕے لَگان دَپان کَترٕ کَترٕ چھُ سَمنٛدَر سَمان اگر تُہۍ شروٗعات کٔرِو ہو سکتا یُس تۄہہِ نِش خٔریٖدار یی یا اگر تۄہہِ بدل کانٛہہ ہمساے وٕچھِ مے بی سُہ ما لاگہِ تۄہہِ وٕچھِتھ چلو اگر تُہۍ وَنان چھُو جِناب بہٕ لاگہٕ تیٚلہِ أزکہِ پٮ۪ٹھ تۄہہِ چھا پَنٕنہِ جایہِ باسان کہِ ماسٕک لاگُن ضروٗری لاگُن حظ چھُ ضروٗری اَسہِ ووت گۄڈٕ تہِ لاگنٲیِکھ لُکھ ماسٕک اَسہِ لاجے پَتہٕ ماسٕک پَتہٕ کَڑنٲیِکھ ماسٕک اَسہِ چھُنہٕ تَران سَمجھی سٲری چھِ وَنان یہِ ہسا چھُ فنٛد چھِ سٲری اہن حظ اَسہِ گٔے مایِنٛڈٕے فیل کَرو کیٛاہ فنٛد چھُنہٕ بِلکُل تہِ کِہیٖنۍ بہٕ چھُس اُمید کَران کہِ اِرشاد صٲبَس تام واتہِ یہِ مٮ۪سیج تہٕ اگر تُہۍ یہِ ماسٕک لٲگِو مےٚ باسان واریاہ لُکھ لاگَن یہِ ماسٕک اِنشاء اللہ حظ لاگو تُہٕنٛدِس وَننَس کُس کَرِ نَکار کیٛاہ چھِ وَنان لٲگِو ماسٕک اِنشاء اللہ لاگو حظ لاگو ضروٗر اگر تُہۍ ماسٕک لٲگِو نا اِنٹروِو کَرٕ بہٕ تۄہہِ پَنٕنِس اخبارَس منٛز پانَے ہَتہٕ حظ کیٛازِ نہٕ بہٕ حظ لاگہٕ